پلیز ایک بار واپس آ جاؤ۔ ناو چھُ مہروٗ، مہروٗ۔ جینے کے لیے سوچا ہی نہیں۔ آیہِ پنٕنۍ موجی۔ آز چھِ مےٚ آفِسَس تہِ چھُٹی۔ چھُنہ صلاح، بہٕ کَرٕ حظ عرفانَس فون۔ نہ، 7 دۄہ وٲتۍ تٔمِس فون تُلنَسٕے۔ خبر خٲرٕے چھا؟ کَرٕ تٔمِس بیٚیہِ ٹرٛاے۔ آپ کے دوارا ڈائل کیا گیا نمبر ابھی ویست ہے۔ کرپیا۔ ڈائل کیا گیا نمبر ابھی ویست۔ وٕچھ، میون فون چھُنہٕ تُلٲنی، صرف چھُ آسان بِزی۔ بیٛاکھ ٹرٛاے کَرَس بہٕ۔ تُلہِ تہٕ گوٚو جان۔ آپ جس ویکتی یہِ گوٚو اَتہِ یَپٲرۍ وۄنۍ حد۔ سَمجھان کیٛاہ یہِ پنٛنِس پانَس؟ اور کَمہِ چیٖزٕچ گُمنڈی چھِ أمِس؟ دِژٕم أمِس سَمکھَنہ۔ أمِس چھَنہ پَتہٕے بہٕ کَس سۭتۍ چھَس کَتھ کَران۔ مہروٗ کَس چھُ ناو؟ آز روزٕ بہٕ أمِس کَوَس۔ کَپٲرۍ نیرِ یہِ؟ روزٕ أمِس آز زاگہِ۔ کَر یی اورٕ؟ رَٹَن بہٕ أتھی۔ آز چھا عرفانَس پیارا بہٕ ییٚتی۔ چاہے مےٚ آز شام تام تہِ لَگہِ، آز چھِ مےٚ تٔمِس مِلُن۔ اما، میانہِ خۄدایہِ، 2.5 گھنٹہٕ گوٚو مےٚ تٔمِس پیاران۔ سُہ چھُنہٕ نوٚن کُنہِ کِنۍ۔ او، آو ہسا خۄجہِ۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو ٹھیٖک؟ شُکُر خۄدایَس کُن۔ گَرِ چھِو سٲری ٹھیٖک؟ الحمدللہ۔ مےٚ وَن تہٕ گۄڈٕ اَکھ کَتھ، ژےٚ کَمہِ چیٖزٕچ گُمنڈی چھےٚ پنٛنِس پانَس پٮ۪ٹھ؟ کیٛازِ؟ مےٚ کۭتیٛاہ فون وٲتۍ کَران ہفتہٕ کھنٛڈ؟ وۄنۍ کیٛاہ چھُ مےٚ چانہِ فون کَرُن؟ کیٛازِ، کُنہِ ساتہٕ چھےٚ ایمرجنسی آسان۔ وۄنۍ کۄس ایمرجنسی ٲس ییٖژاہ بہٕ تُلہٕ ہا چون فون؟ کیٛازِ مےٚ ٲس ایمرجنسی ژےٚ سۭتۍ، مےٚ اوس فیس ٹُو فیس اَکھ پٔرسنلی کَتھ کَرٕنۍ ژےٚ سۭتۍ۔ وَن، وَن کیٛاہ چھُ؟ دوٚپمَے وَس بۄن ہوٚتٮ۪ن کَرو۔ مےٚ چھِ وٕنکیٚس کٲم۔ دوٚپمَے ہسا مےٚ ووت ہفتہٕ ژےٚ پیاران، ژٕ وَس بۄن، أسۍ کَرو ہوٚتٮ۪ن کَتھ، یورٕ چھِ اَکھ بیٛاکھ یِوان، بوٗزتھٕ؟ مےٚ کیٛاہ چھُ وۄنۍ کَرُن؟ ژٕ وَن کیٛاہ چھُ وَنُن؟ ژٕ وَن، ژےٚ یہِ وَسُن؟ ہاں یا نہ؟ مےٚ چھِ وٕنکیٚس کٲم، مےٚ دِژ وٕنکیٚس نیرُن، مےٚ چھِ وٕنکیٚس ایمرجنسی۔ کُنہِ سۭتۍ مہ کَر کینٛہہ۔ دوٚپمَے پَکھ وَس بۄن۔ ہے، یہِ کُن وٕچھ تہٕ کَتھ بوز نا گۄڈٕ۔ مہروٗ، ہے، کُنٛز دہ، مےٚ چھےٚ وٕنکیٚس ایمرجنسی کٲم، وٕچھ پَتہ أزِچ سَمجھان۔ ہا، پَکھ ہوٚتٮ۪ن کَرو کَتھ، پَکھ جلدی۔ دوٚپمَے ییٚلہِ تہِ بہٕ ژےٚ وَنان چھَسے کانٛہہ کَتھ، ژٕ چھُکھ وَنان مےٚ گوٚو ژیر۔ صرف بیٚہہ ژٕ 10 مِنَٹ، 10 مِنَٹ کَرو أسۍ کَتھ، پَتہٕ نیر ژٕ واپسٕے۔ بوٗزتھٕ؟ بیٚہہ۔ سمجھان نا أزِ کٲنٛسہِ ہٕنٛز پتہٕ مجبوٗری۔ وَن کیٛاہ چھِ وَنُن، وَن جلدی پَہَم کیٛاہ چھِ وَنُن۔ بوز عرفان، ٹھنڈٕ دِلہٕ سان میٛٲنۍ کَتھ۔ یۄس یہِ فلک چھےٚ نا۔ أتی کر کَتھ بنٛد۔ ژےٚ ووٚن مےٚ، ژےٚ چھِ مےٚ ہمیشہِ ووٚنمُت، ییٚمہِ ساتہٕ ژےٚ مےٚ سۭتۍ آسہِ کانٛہہ کَتھ کَرٕنۍ، فلکہِ ہُنٛد ذِکِر ٲسۍ زِ نہٕ کِہیٖنۍ کَران۔ ژےٚ اگر پَنٕنۍ کانٛہہ کَتھ ژےٚ وَنٕنۍ، سۄ وَن، مگر فلکہِ ہُنٛد ذِکِر مہٕ کر سٲنِس گژھنٕے۔ بوز عرفان، بہٕ نہ چھَسے نہٕ ژےٚ یِوان فلکٕنۍ کَتھ وَننہٕ موٗجوٗب یور کینٛہہ۔ مےٚ ٲس ژےٚ پٔرسٕنَل کَتھ پَنٕنۍ وَنٕنۍ۔ ژےٚ چھِنہٕ بَنان کِہیٖنۍ وَنُن، فلک چھُنہٕ بَنان زبٲنۍ پٮ۪ٹھ اَننُے۔ مےٚ ووٚن ژےٚ، اگر ژےٚ پَنٕنۍ کانٛہہ کَتھ چھےٚ وَنٕنۍ، ژٕ وَن سۄے۔ فلکٕنۍ مہ کر ذِکرٕے۔ مےٚ ووٚن کیٛاہ؟ مےٚ ووٚن کیٛاہ فلکٕنۍ کَتھ؟ وۄنۍ یوٚتام تُہۍ چھِو نا گۄڈٕنیتھٕے فلکٕنۍ۔ مےٚ ووٚن صرف فلک۔ مہ ہیٚے تٔمۍ سُنٛد، ژٕ مہ ہیٚے فلکُن ناوٕے، بس۔ ژٕ وَن ژےٚ کیٛاہ چھُے وَنُن، بس۔ مےٚ چھُ تی بوزُن۔ بوز عرفان، ییٚلہِ ژےٚ اَصلٕے کَتھ چھےٚ بوزٕنۍ، تہٕ بوز۔ بہٕ ٲسٕس ژےٚ واریاہ کالہٕ پٮ۪ٹھ یَژھان اَکھ کَتھ وَنٕنۍ، مگر بہٕ بہریسٕے نہٕ۔ مگر آز کھوژٕس نہٕ بہٕ کینٛہہ، آز وَنہٕ بہٕ ڈایریکٹلی یہِ مےٚ وَنُن آسی۔ بوز عرفان، ترٛاو سورُے پَتھ کُن۔ ییٚتہِ پٮ۪ٹھ ژٕ ہوٹل آکھ، ژٕ مِلیوکھ مےٚ، مےٚ نہ چھُنہٕ تَران سَمجھی مےٚ کیٛاہ گوٚو۔ لاسٹَس منٛز وَنَے بہٕ ژےٚ یی، مےٚ چھُ چیوٚن۔ پاگل چھےٚ گٔمٕژ، کم کتھ چھےٚ کران۔ توے اوسے نہٕ بہٕ ژےٚ فون تُلان۔ مےٚ ٲس راے ژٕ ونہا عرفان، مےٚ چھُ پتہ ژٕ چھُکھ فلکس سۭتۍ ٹرٛوٗ لَو کران۔ دوٚپمَے، صرف فلک، فلک۔ ژےٚ ما چھےٚ پتہ ژٕ ما چھُکھ کٲنٛسہِ زندگی ضایع کران؟ کم کتھ چھےٚ کران؟ مےٚ کٕہٕنٛز زندگی کٔر ضایع؟ ژےٚ ما چھےٚ راے شاید فلکن کٔر میٲنۍ زندگی ضایع تہٕ بہٕ تہِ کرٕ کٲنٛسہِ زندگی ضایع؟ بوز کتھ، تیٚلہِ چھُم نہٕ ناو مہروٗ، ییٚلہِ نہٕ بہٕ ژےٚ فلک مٔشراونَے۔ مہروٗ، ژھۄپہٕ کر۔ بوز مہروٗ، بہٕ ہا چھُس سٮ۪ٹھاہ پریشان۔ بہٕ نہ چھُس نہٕ پانس سۭتۍ یژھان کانٛہہ پریشان تھاوُن۔ وٕچھ مہروٗ، دل تو ہزاروں ہوتے ہیں، ہزاروں دل میں سے ایک دل چنا جاتا ہے۔ وہ میں نے فلک کا چنا تھا۔ اب اس نے میرے ساتھ کیا کیا، کیا نہیں کیا، میں عمر بھر کے لیے اس کو پیار کرتا رہوں۔ بس میں یہ کہنا چاہتا ہوں، مہر، آپ میری ایک اچھی دوست ہو، میں آپ کو دوست مانتا ہوں، ایک اچھا دوست۔ مجھے یقین نہیں تھا کہ تم آج ایسی بات کہو گی مجھ سے جس سے میرا دل ٹوٹ جائے گا۔ اچھا، یہ آپ کو دکھائی نہیں دیتا کہ اس نے آپ کی زندگی تباہ کی ہے کہ نہیں؟ کی تو میری۔ ایک بات بولو آپ، اب آپ کا نہیں ماننا ہے۔ کیا مانوں؟ نہیں ماننا ہے۔ کیا مانوں؟ نہیں ماننا ہے۔ اب تو دیکھنا میں کیا کر سکتی ہوں خود کے ساتھ۔ مہرو، مہرو، دیکھ ادھر مہر۔ کیٛاہ چھُے گوٚمُت؟ ژٕ ترٛاو مےٚ تھپھ یَلہٕ۔ ژےٚ کیٛاہ مےٚ سۭتۍ؟ مہروٗ، ژےٚ چھُے دٮ۪ماغ خراب گوٚمُت۔ مےٚ چھُنہٕ دٮ۪ماغ خراب گوٚمُت۔ ژےٚ چھُے دٮ۪ماغ گوٚمُت، پَکھ یَپٲرۍ۔ پنُن پان ژھٕنہِ ہا ختم کٔرِتھ۔ واے خدایا، کیٛاہ بَنہِ أمِس مہروَس؟ کِہیٖنۍ چھُنہٕ یہِ سَمجھان یورُک۔ ٲخٕر کیٛاہ بَنہِ أمِس؟ مہروٗ کیٛاہ وَنَے؟ دل وہ چیز نہیں ہے جو بازار میں بک جائے۔ اگر ژےٚ فکرِ تری نا، محبت کیٛاہ چھُ آسان، تیٚلہِ زانکھ ژٕ تہِ محبتٕچ قدر۔ وۄنۍ کیٛاہ وَنَے بہٕ ژےٚ؟ ژےٚ کوٚرتھَس بہٕ گیٖرۍ۔ یَپٲرۍ ہا کوٚرُم کَلَس تہِ وۄنۍ دود۔ اگر أمِس میٲنۍ فیٖلِنٛگ چھےٚ، أمۍ کیٛازِ دِژ مےٚ تھپھ پٔتۍ کِنۍ؟ توٚتام تہِ بیٚہمہٕ نہٕ کینٛہہ۔ آہستہ آہستہ گژھِ تٔمِس تہِ۔ اگر فلک آسہِ تٔمِس سۭتۍ محبت کران، وٕچھ، یَتھ ؤریَس منٛز کرے نہٕ سُہ تٔمِس اکھ فون تہِ۔ خۄدایا میٛانہِ، مےٚ چھُنہٕ یِوان سَمجھ، وۄنۍ کیٛاہ کَرٕ بہٕ؟ اوہ شِٹ، واریاہ لیٹ چھُ گوٚمُت۔ پٮ۪ٹھٕ چھُس گۄڈٕنیُک دۄہ۔ پانہ ووٚتھ۔ سُہ گوٚو واریاہ لیٹ۔ سُہ گوٚو لیٹ واریاہ۔ سُہ گوٚو واریاہ لیٹ۔ وٕچھ، آز چھِ چمکان ییٚتہِ سورُے۔ اعجاز، وٕچھ کِژھ شوٗب چھِ آز ییٚتہِ۔ اَدٕ دۄہَس حظ گوٚو مےٚ صفٲیی کران یَتھ آز۔ اعجاز، اعجاز۔ وَن حظ میڈم۔ کیٛاہ حظ؟ اچھا، ژٕ وَن مےٚ، کَمرٕ گٔیا سٲری بُک؟ اَہَن حظ، بُک حظ چھِ سٲری گٔمٕتۍ۔ ژےٚ مۄکلٲوتھٕ پَنٕنۍ کٲم؟ اَہَن حظ، مےٚ حظ مۄکلٲو سٲرٕے کٲم۔ اچھا، ٹھیٖک چھُ، گژھ ژٕ کِچنَس منٛز تہٕ ژٕ کَر یہِ بِریانی اَکھ ٲس کَرٕنۍ آرڈر تہٕ سۄ کَر ژٕ پیک۔ اَہَن حظ، بَس۔ میڈم، مےٚ حظ ٲس تۄہہِ کَتھ اَکھ وَنٕنۍ۔ اَدٕ وَن، کیٛاہ چھُے وَنُن؟ یُس حظ عرفان آو نہ حظ پَرُس یور۔ کُس عرفان؟ یُس حظ ییٚمِس حظ ژےٚ اَتھَس لَجاو ییٚتہِ، ییٚمِس ژےٚ دَوا وَوا لاجَتھ ییٚتہِ۔ تٔمِس کیٛاہ خیریت چھا؟ کیٛاہ دٔلیٖل؟ خٲر حظ چھُ۔ بہٕ حظ گوٚوُس اوترٕ تور، تَتہِ حظ چھُ مےٚ یار حظ، تٔمِس ووٚن مےٚ، یہِ کُہُنٛد ہوٹل چھُ؟ تٔمۍ ووٚنُم، یہِ چھُ عرفان صٲبُن ہوٹل، تٔمِس چھُ پَنُن ہوٹل۔ تَتھ ہوٹلَس کیٛاہ ناو؟ ہوٹلُک ناو چھُ مےٚ پَتہ، تَتھ چھُ ٹرٛیبوٗنٕز ناو۔ اچھا، ٹرٛیبوٗنٕز۔ اچھا اعجاز، مےٚ چھِ ایمرجنسی کٲم۔ اگر بہٕ سُلے آسے تہٕ گوٚو جان، اگر نَے، زَن یہِ سنبھالہِ سورُے پانے۔ اَدٕ حظ، اَدٕ حظ۔ ٹھیٖک چھا؟ اَدٕ حظ، بہٕ درٛایسے۔ اَدٕ حظ۔ اعجاز، اعجاز، یَتھ بورڈَس کیٛاہ بہٕ دِیہِ پھَش، آز چھِ گرٕد کھٔژمٕژ۔ ٹرٛیبوٗنٕز ریزارٹ۔ اعجازن ووٚن یِہوٚے ہوٹل چھُ۔ اَمیُک مطلب گوٚو عرفان چھُ ییٚتھی۔ السلام علیکم۔ وعلیکم السلام۔ یہِ چھا حظ عرفان صٲبُن ہوٹل؟ یہِ چھُ عرفان صٲبُن ہوٹل۔ سُہ کَتہِ عرفان؟ سُہ چھُ أنٛدرٕ کَنہِ۔